یعنی کہِ اگر أسۍ وَتہِ پٮ۪ٹھ کانٛہہ چیٖز پَتھر وٕچھو، سُہ گژھِ کھوورِ اَتھٕ تُلُن۔ اگر سُہ أسۍ دٔچھنہِ اَتھٕ تُلو، تَتھ چھِ پٮ۪ٹھٕ تیوٗتاہ اَسہِ بیٚیہِ ترٛاوُن۔ یا اکثر تہٕ بیشتر چھِ أسۍ سونٛچان کہِ اگر مثلاً اَسہِ وَتہِ پٮ۪ٹھ کانٛہہ چیٖز تُل، چاہے سُہ پونٛسہٕ ٲسۍتَن یا بدل کانٛہہ چیٖز ٲسۍتَن، اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ اَتھ چیٖزَس کَرُن؟ ؤلِو أزکِس یَتھ درسَس منٛز زانو یِہوٚے مسلہٕ کہِ اگر أسۍ وَتہِ پٮ۪ٹھ کانٛہہ چیٖز تُلو، تَتھ چیٖزَس کیٛاہ پَزِ اَسہِ کَرُن؟ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثر تہٕ بیشتر چھِ اَسہِ نِش یہِ سوال یِوان کہِ اَسہِ ؤنۍ تو حظ، اگر أسۍ وَتہِ پَکان چھِ آسان، اَمہِ پَتہٕ چھِ أسۍ وَتہِ پٮ۪ٹھ کینٛہہ چیٖز تُلان یا وَتہِ پٮ۪ٹھ چھِ آسان کانٛہہ چیٖز، اَسہِ کیٛاہ پَزِ اَتھ چیٖزَس کَرُن؟ اَسہِ چھا یہِ چیٖز کھوورِ اَتھٕ تُلُن کِنہٕ یہِ چیٖز چھُ اَسہِ دٔچھنہِ اَتھٕ تُلُن؟ اَسہِ پَزِ یہِ چیٖز تُلُن کِنہٕ کِہیٖنۍ پَزِ نہٕ تُلُن؟ اَتھ مُتعلِق کیٛاہ چھِ سٲنۍ مراجع کرام وَنان؟ گۄڈٕنٮ۪تھ کَرو أسۍ قاعدٕ کُلی ییٚتنَس عرض کہِ اگر أسۍ کُنہِ جایہِ سڑکہِ پٮ۪ٹھ، وَتہِ پٮ۪ٹھ کانٛہہ چیٖز پَتھر وٕچھو، جان تہٕ بہتر چھُنہٕ یہِ چیٖز تُلُن کِہیٖنۍ تہِ نہٕ۔ یا تیُتھ کانٛہہ چیٖز چھُ زٔمیٖن پٮ۪ٹھ پَتھر، اَسہِ چھُ پَتہ کہِ اگر ییٚمیُک مٲلِک یَپٲرۍ یی، سُہ ہیٚکہِ یَتھ تُلِتھ۔ لہذا یِم چیٖز تُلٕنۍ، یِمَن مُتعلِق اَسہِ پَتہ چھُ کہِ یِمَن ہُنٛد مٲلِک ہیٚکہِ یَپٲرۍ یِتھ، مُمکِن چھُ سُہ یی یَپٲرۍ، سُہ تُلہِ یِمَن چیٖزَن، یِم چیٖز تُلٕنۍ چھِ مکروہ۔ ہو، وۄنۍ ٲس نہٕ مےٚ پَتہ یِم چیٖز تُلٕنۍ چھِ مکروہ کِہیٖنۍ تہِ نہٕ، یا مےٚ ٲس پَتہ تہِ، تَمہِ پَتہٕ تہِ تُل مےٚ یہِ چیٖز۔ مےٚ چھا یہِ دٔچھنہِ اَتھٕ تُلُن کِنہٕ کھوورِ اَتھٕ چھُم تُلُن؟ اَتنَس چھُنہٕ ضروٗری یہِ دٔچھنہِ اَتھٕ تُل تہٕ یا کھوورِ اَتھٕ تُل تہٕ۔ ژٕ دٔچھنہِ اَتھٕ تُل، تَتھ تہِ چھُ سُے حُکُم، ژٕ کھوورِ اَتھٕ تُل، تَتھ تہِ چھُ سُے حُکُم۔ ولی وۄنۍ چھُ وٕچھُن اَسہِ کیٛاہ چھُ کَرُن اَتھ چیٖزَس، ییٚلہِ اَسہِ یہِ تُل۔ وۄنۍ تُل اَسہِ کانٛہہ چیٖز تہٕ اَتھ چیٖزَس منٛز چھَنہٕ کٕہٕنۍ تہِ نِشٲنی، ییٚمہِ سۭتۍ أسۍ اَمیُک مٲلِک پَرزٕنٲوِتھ ہٮ۪کہو۔ اَتھ جایہِ چھِ وَنان، ییٚتنَس نہٕ اَتھ چیٖزَس منٛز نِشٲنی آسہِ کِہیٖنۍ کہِ ییٚمہِ سۭتۍ مٲلِک پَرزٕناونہٕ یی ہا، اَتھ جایہِ چھِ وَنان سٲنۍ مراجع کرام، احتیاط کِس بِناہَس پٮ۪ٹھ گژھِ یہِ تٔمِس شخصہٕ سٕنٛدِ طرفہٕ یُن صدقہٕ دِنہٕ، ییٚمۍ سُنٛد یہِ آسہِ۔ تہٕ یِتھَے کٔنٮ۪تھ وۄنۍ اگر اَمیُک قۭمَتھ 2.5 گرام رۄپھ کھۄتَن کم اوس، اَتھ صوٗرتَس منٛز تہِ چھِ سٲنۍ مراجع کرام وَنان کہِ یہِ چیٖز ہسا پَزِ اَسہِ مٲلکہٕ سٕنٛدِ طرفہٕ صدقہٕ دیُن۔ کیٛازِ وۄنۍ کُس کَرِ اعلان وغیرہ ہُپٲرۍ یَپٲرۍ پھیرِ، اَمہِ نِش چھُ بہتر أسۍ دِمو یہِ تٔمۍ سٕنٛدِ بدلہٕ صدقہٕ۔ اما وۄنۍ اگر اَسہِ کانٛہہ چیٖز تُل، یَتھ خٲطرٕ أسۍ مُشخص ہٮ۪کو کٔرِتھ کہِ یَتھ منٛز ہسا چھےٚ کانٛہہ نِشٲنی، ییٚمہِ سۭتۍ اَمیُک مٲلِک پَرزٕناونہٕ یِیہِ، اَتھ منٛز چھےٚ کانٛہہ نِشٲنی، ییٚمہِ سۭتۍ أسۍ اَمہِ کِس مٲلکَس تامَتھ وٲتِتھ ہٮ۪کو، تہٕ اَمیُک قۭمَتھ 2.5 گرام رۄپھ کھۄتَن زیادٕ آسہِ، اَتھ صوٗرتَس منٛز چھُ اَسہِ وۄنۍ تقریٖباً أکِس ؤرِیَس تامَتھ اعلان کَرُن۔ اعلان کِتھ کٔنٮ۪تھ؟ یعنی گۄڈٕنِکٮ۪ن 7 دۄہَن چھُ اَسہِ کنٹِنیوٗ اعلان کَرُن، مےٚ ہسا تُل فلٲنۍ چیٖز، یُس اَمیُک مٲلِک آسہِ، سُہ یی مےٚ نِش، سُہ وَنہِ مےٚ اَمِچ نِشٲنی تہٕ بہٕ دِمہٕ تٔمِس یہِ چیٖز۔ اَمہِ پَتَن گۄڈٕنِکٮ۪ن 7 دۄہَن یُتھُے ژٕ کنٹِنیوٗ کَرَکھ، اَمہِ پَتَن چھُ ہفتَس منٛز اَکہِ دۄہ اعلان کَرُن۔ ولی اعلان کَرنَس منٛز چھَنہٕ سہلن گٔری کَرٕنۍ، بلکہِ اعلان چھُ حتماً، حتماً، حتماً کَرُن أکِس ؤرِیَس تامَتھ، گۄڈٕنِکِس ہفتَس کنٹِنیوٗ، اَمہِ پَتَن ہفتہٕ پَتہٕ ہفتہٕ اَکہِ اَکہِ دۄہ۔ خۄب، وۄنۍ اگر میلیو اَتھ ؤرِیَس منٛز اَمیُک مٲلِک، نوراً علیٰ نوٗر، وۄنۍ اگر نہٕ مٲلِک میلیو کِہیٖنۍ تہِ نہٕ، تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ اَتنَس چھِ اَسہِ وۄنۍ ترٛےٚ وَتہٕ۔ گۄڈٕنِچ وَتھ چھِ یہِ کہِ یہِ چیٖز یُس اَسہِ زٔمیٖن پٮ۪ٹھ تُل، یہِ کَرون أسۍ پانَس خٲطرٕ خرٕچ، مگر یَتھ شرطَس سان کہِ پَگاہ یُتھُے اَمیُک مٲلِک یِیہِ، سُہ یی، تٔمِس دِمو أسۍ اَمہِ بدلہٕ بدل چیٖز یا اَمیُک پونٛسہٕ دِموس واپَس۔ دوٚیِم وَتھ چھِ وَنان، امانت طور تھاو ژٕ پانَس اَتھِ، ژٕ سَمٕجھ یہِ چھُ مےٚ نِش امانت تٔمِس شخصہٕ سُنٛد، ییٚمۍ سُنٛد یہِ پیوٚمُت چھُ، سُہ ییٚمہِ ساتہٕ یِیہِ، تَمہِ ساتہٕ دِہَس، اگر نہٕ یِیہِ تہٕ خۄدا صٲبَس حوالہٕ، أتی چھُ ژےٚ نِش امانت۔ تہٕ ترٛیٚیِم وَتھ چھِ وَنان سۄے گۄڈٕنِچ وَتھ کہِ یہِ دِمو أسۍ تٔمِس شخصہٕ سٕنٛدِ طرفہٕ ہدیہِ، یہِ دِمو أسۍ تٔمِس شخصہٕ سٕنٛدِ طرفہٕ صدقہٕ، یعنی نیت کَرو أسۍ تٔمِس شخصہٕ سٕنٛز تہٕ دِمو صدقہٕ۔ اما اتنس چھِ امام سیستانی ارشاد فرماوان کہِ یہِ مال مہٕ تُلِو پانس خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ ہاں، اگر تُہۍ یژھان ٲسِو مٲلکہٕ سٕنٛدِس مِلنس تامتھ، ییٖتِس کالس امیُک مٲلِک میلہِ، تیٖتِس کالس کرٕ بہٕ یہِ استفادٕ، تیٖتِس کالس تُلہٕ بہٕ امہِ پٮ۪ٹھ فٲیدٕ، ہیٚکِو تُلِتھ فٲیدٕ، ولی پانس خٲطرٕ مہٕ تُلِو یہِ چیٖز کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔